اپیٖل کران، اگر یہِ کانٛہہ کُنہِ تہِ جایہِ کانٛہہ گٲڑۍ وٕچھِ، سُہ کرِ مےٚ فون۔ أسۍ چھِنہٕ یِوان سمجھی یِمن کٔشیٖرِ ہٕنٛدٮ۪ن لُکن کۄس ترٛٹھ پیٚیہِ، یِمن کتھ کُن ہووُن، یِمو لٲج وۄنۍ ژوٗر کرٕنۍ۔ السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ آز کشمیٖرس منٛز گوٚو بیٛاکھ اکھ واقعہ، أکِس اِنسانس، أمِس بِچارس گٲڑۍ نِیَکھ ژوٗرِ۔ أمِس کِتھ پٲٹھۍ نِیَکھ گٲڑۍ ژوٗرِ، یہِ وَنو بہٕ تۄہہِ یَتھ ویٖڈیوَس منٛز سورُے۔ اور یہِ بِچارٕ کِتھ پٲٹھۍ چھُ پنٕنۍ الفاظ کران دردٕ سان بیان، أہنٛدٮ۪ن الفاظن منٛز کُس درد چھُ بٔرِتھ، تۄہہِ ہاوو بہٕ أہنٛز یہِ ویٖڈیو کلِپ، یہِ کیٛاہ بِچارٕ چھُ وَنان اور أمِس کِتھ پٲٹھۍ نِیَکھ گٲڑۍ ژوٗرِ۔ بیٚیہِ ساروی گۄڈٕ مہربٲنی کٔرِتھ کٔرِو چینل سبسکرایب، ییٖژ محنت کران تۄہہِ تام ویٖڈیو واتناونَس، لیکن تَمہِ پتہٕ تہِ چھِو نہٕ تُہۍ سبسکرایب کران کِہیٖنۍ۔ وۄنۍ کٔرِو تُہۍ سبسکرایب۔ وۄنۍ چلو دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو کلِپ۔ السلام علیکم، مےٚ چھُ ناو زُبیر احمد خان حظ۔ بہٕ چھُس باغات خانملا برزلہ باغات روزان حظ۔ أسۍ ٲسۍ راتھ پکنک حظ، یَتھ نمبر چھُ JK01 AG 5462۔ تہٕ أسۍ چھِ راتھ پکنک حظ گژھان، بہٕ چھُس فیملی ہٮ۪تھ پکنک گژھان اور تقریباً یہِ حظ ویری ناگ، کۄکر ناگ۔ اورٕ چھُس بہٕ واپس یِوان تقریباً 11 بجے، تقریباً 10:45 چھِ آسان، بہٕ چھُس تھاوان أتی بنڈس پٮ۪ٹھ یہِ گٲڑۍ، باغات یَتھ خانمالا بنڈس پٮ۪ٹھ۔ ایز روٹیٖن بہٕ چھُس گرٕ گژھان حظ، ایز روٹیٖن چھُس بہٕ صُبحس پتہٕ آفِس نیران حظ 9، 9:30 تقریباً۔ تہٕ یہِ گٲڑۍ چھُس نہٕ بہٕ اَتٮ۪تھ وٕچھان کِہیٖنۍ تہٕ مےٚ چھُ گژھان پٔتِم شاہ پتھ کُنُے۔ بہٕ چھُس کران کٲم، بہٕ چھُس اَمی ساتہٕ باغات پُلیٖس سٹیشن دوران، تَتہِ چھُس بہٕ ایپلِکیشن تِمن دِوان۔ تِمو دوٚپ، "أسۍ کرو کاروٲیی"، کاروٲیی چھےٚ چلان۔ اس لیے بہٕ چھُس تۄہہِ سارنٕے لُکن اپیٖل کران، اگر یہِ کانٛہہ کُنہِ تہِ جایہِ کانٛہہ گٲڑۍ وٕچھِ، سُہ کرِ مےٚ فون، أسۍ دِمو، میون کنٹیکٹ نمبر چھُ 7889683186۔ خۄدارا، خۄدارا، اگر کُنہِ جایہِ کٲنٛسہِ یہِ گٲڑۍ وٕچھِ یا اَمہِ قٕسمُک کینٛہہ شک تہِ کُنہِ قٕسمُک کینٛہہ کُنہِ تہِ جایہِ وٕچھِ، سُہ کرِ مےٚ اطلاع، انشاءاللہ تٔمِس یی انعام دِنہٕ۔ تۄہہِ وٕچھِو أہنٛدٮ۪ن الفاظن منٛز کوٗتاہ درد چھُ۔ وۄنۍ اگر تۄہہِ أہنٛز گٲڑۍ وٕچھِو، مہربٲنی کٔرِتھ کٔرۍزیو أہنٛدِس نمبرس فون۔ أسۍ کشمیٖری چھِ گژھان تہٕ ژھانٛڈان آزٲدی۔ ہتا اَسہِ کَتھ کِژھ آزٲدی؟ گۄڈٕ پَزِ اَسہِ پَنُن ماحول ٹھیٖک کَرُن۔ أسۍ چھِ ژوٗر کَران، غلط کَران، اِسلامَس منٛز سُسایڈ کَرٕنۍ حرام، سُسایڈ کَران، نبی پاک صلی اللہ علیہ وسلمس خلاف گٔمٕتۍ۔ اَسہِ کُس آزٲدی میلہِ؟ اَسہِ کُس اَمن میلہِ؟ اَسہِ کُس سکوٗن میلہِ یَتھ کشمیٖرَس منٛز؟ وَنو، اگر کٲنٛسہِ وَنو اَمہِ غلط کامہِ نِش رُک سا، سُہ چھُ دَپان، "میٛانہِ اَکہِ سۭتۍ کیٛاہ گژھِ؟ اگر بہٕ اَکھ رُکہٕ، ییٚتہِ چھِ ساس بٔرۍ کَران غلط۔" اس لیے چھُس بہٕ گُزٲرِش کَران، ساروی گۄڈٕ گٔژھ پانَس پٮ۪ٹھ شروٗعات کَرٕنۍ۔ اگر تہِ کانٛہہ اَصٕل کٲم آسہِ کَرٕنۍ، پننہِ پانہٕ پٮ۪ٹھ گژھِ شروٗعات کَرٕنۍ۔ ییٚتہِ چھِ کران شروٗعات پننِس پانہٕ پٮ۪ٹھ۔ ییٚلہِ کانٛہہ غلط کٲم آسہِ کَرٕنۍ، تیٚلہِ چھِ کران پننہِ پانہٕ پٮ۪ٹھ شروٗع۔ اَصٕل کٲم زانہِ ییٚتہِ کانٛہہ پننہِ پانہٕ پٮ۪ٹھ شروٗع کران۔ اس لیے یوٗت تہٕ تیوٗت تھٲیِو پَنُن پان تھٲیِو تُہۍ سیوٚد، چاہے پَتہٕ بیٛاکھ کیٛاہ کَرِ، کیٛاہ نہٕ کَرِ۔ اس لیے پَنُن پان تھاوان سٲری سیوٚد۔ اس لیے وارٕ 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 واتہِ سٲری آسان کشمیٖرَس منٛز سیوٚد۔ اور اللہ تعالیٰ دِیہِ اَسہِ یہِ۔ چلو دوستو، میون ویٖڈیو چھُ اوٚتُے تام۔ اگر نہٕ تۄہہِ وُنیُک تام سٲنۍ چینل کوٚروٕ سبسکرایب، یہِ کٔرۍزیو مہربٲنی کٔرِتھ سبسکرایب۔ ویٖڈیو چھُ وٕچھان، ژَلان چھُ یِتھَے پٲٹھۍ، تہٕ سبسکرایب کٔرِو۔ چلو دوستو، اللہ حافظ۔